اسلام علیکم ویلکم چھو تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھُو چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر تہٕ کرو أزِچ ریسِپی سٹارٹ ییٖتِس نی أسۍ کڑٲے تہٕ اتھ منٛز لاگو أسۍ آب اکھ لیٖٹر وۄنۍ ترٛاوو أسۍ یَتھ منٛز نُن چَمچہِ زٕ تہٕ لیٚدرِ چَمچہِ زٕ وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن پھوٗل گوبی اَتھ اوس اَسہِ نیُک نیُک کٔرِتھ تھوٚمُت تہٕ وۄنۍ چھَلہون یہِ أسۍ اَصٕل پٲٹھۍ وۄنۍ چھُ اَسہِ ییٚتٮ۪ن پھوٗل گوبی ترٛاوُن آبَس منٛز اَتھ چھُ اَسہِ پھٕکَر دیُن اَصٕل پٲٹھۍ تُہۍ ہیٚکِو وٕچھِتھ پھوٗل گوبی یَس لوٚگ اَصٕل پٲٹھۍ پھٕکَر وۄنۍ کَڑہون أسۍ أکِس بانَس منٛز نٮ۪بَر پھوٗل گوبی نٮ۪بَر کٔڑِتھ چھَلہون وۄنۍ أسۍ یہِ بیٚیہِ اَکہِ لَٹہِ وۄنۍ نِمو أسۍ بانہٕ اَکھ اَتھ منٛز ترٛاوو أسۍ سٮ۪ٹھاہ تیٖل تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز پھوٗل گوبی تہٕ کَرہون فرٛاے اَصٕل پٲٹھۍ پھوٗل گوبی گوٚو فرٛاے وۄنۍ کَڑہون أسۍ یہِ أکِس بانَس منٛز نٮ۪بَر سورُے پھوٗل گوبی نٮ۪بَر کٔڑِتھ تھاوو أسۍ اَتھ منٛز زٕ کَپ تیٖل تہٕ ترٛاوو اَتھ منٛز گَنٛڈٕ گَنٛڈٕ چھِ أسۍ ہَلکہٕ فرٛاے کَرُن وۄنۍ ترٛاوو أسۍ اَتھ منٛز ٹماٹر ییٚتٮ۪ن ترٛاوو أسۍ نُن چَمچہِ زٕ لیٚدرِ چَمچہِ زٕ مَرژانٛگَن چَمچہِ زٕ بٲدیان پاوڈَر چَمچہِ اَکھ تہٕ کَرہوکھ یِم سٲری مَصالہٕ مِکٕس وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن نیٖلۍ مَرژانٛگَن یِمَن اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚمُت یِم تہِ رَلاوو أسۍ ٹماٹرَن سۭتۍ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ ٹماٹر چھِ بِلکُل تَیار گٔمٕتۍ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن پھوٗل گوبی یِم أسۍ گۄڈنٮ۪تھٕے فرٛاے ٲسۍ کٔرِتھ تھٲمٕتۍ تہٕ رَلاوہوکھ ٹماٹرَن سۭتۍ اَصٕل پٲٹھۍ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن آبہٕ لیٖٹَر اوٚڑ تہٕ تھاوو ڈَکھنہٕ 15 مِنٹَن 15 مِنٹہِ بعد کَرو أسۍ وۄنۍ چَک یۄس سٲنۍ ریسِپی چھِ سۄ چھا تَیار گٔمٕژ کِنہٕ نہٕ وۄنۍ ترٛاوو أسۍ پٮ۪ٹھٕ اَتھ تازٕ دانہِ وَل وۄنۍ چھِ سٲنۍ ریسِپی بِلکُل ریڈی اگرے تُہۍ سٲنۍ ریسِپی پَسنٛد آسہِ آمٕژ چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک اللہ حافِظ